گزارش ہے کہ ویڈیو اخیر تک مکمل دیکھیں تاکہ پوری بات سمجھ میں آ جائے۔ جزاکم اللہ۔ حضرت مختیار کاکی رحمت اللہ علیہ، أمۍ سٕنٛز مٲلۍ ماجہِ کوٚر پانہٕ ؤنۍ مشورٕ، دوٚپُکھ، یُس اَسہِ خۄدایَن بچہٕ چھُ دیُتمُت، أمِس کِتھ کٔنَس کرو تربیت صحیح؟ ژےٚ تہٕ مےٚ کوٚر حض اکھ مشورٕ پانہٕ ؤنۍ بٲژو دۄیو۔ سون اولاد کر گژھِ کیُتھ بنُن؟ یہِ ہسا گژھِ خۄداے سُنٛد فرما بردار تہِ آسُن، نبی صٲبُن فرما بردار تہِ آسُن، یہِ ہسا گژھِ مٲلِس ماجہِ ہُنٛد فرما بردار تہِ آسُن۔ گۄڈٕنیُک چیٖز چھُنہٕ حض یِہے، یِم زٕ بٲژ چھِ پانہٕ ؤنۍ مشورٕ کران، دپان، سون اولاد کِتھ کٔنۍ حض بنہِ خۄداے سُنٛد مانن وول؟ أمۍ سٕنٛدِس دِلس منٛز کِتھ کٔنۍ یِیہِ محبت؟ ماجہِ کٔر ترتیٖب۔ کیٛاہ؟ صُبحٲے ییٚلہِ ووٚتھۍ اور أمِس بچس ٲس بۄچھِ لٔجمٕژ، أمۍ دیُت نہٕ أمِس بتہٕ کینٛہہ، چاے دِژنَس نہٕ کینٛہہ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، نہ، ژٕ ترٛاو جایہِ نٮ۪ماز اور تَمہِ پتہٕ منٛگ خۄدایَس، یا اللہ، مےٚ چھُ بۄچھِ لٔجمٕژ، مےٚ گژھِ کھیوٚن چیوٚن آسُن۔ لۄکُٹ بچہٕ، معصوٗم بچہٕ ترٛاوان جایہِ نٮ۪ماز، لۄکٕٹۍ معصوٗم اَتھٕ تُلان تھوٚد تہٕ خۄدایَس منٛگان۔ موج چھِ ییٖتِس کالس کران تیار أمۍ سٕنٛدِ خٲطرٕ اور تھاوان ژوٗرِ۔ پتہٕ دپان بچس، دپان چھِس، "مٔمی، مےٚ موٚنگ أمِس، خۄدایس موٚنگ مےٚ۔" دپان چھِس، "دِ نظرا وظرا، کُنہِ جایہِ ما آسہِ سوٗزمُت۔" بچہٕ ییٚلہِ گژھان، المارِ منٛز کڑان اور کھٮ۪وان۔ یہِ ترتیٖب روٗز أمِس چالوٗ۔ اکہِ وقتہٕ گٔے موج کُنہِ دعوتس منٛز دوٗر اور اتہِ گٔے یہِ مست۔ زَنہِ چھِنہٕ حض مست تہِ گژھان؟ زَنہِ لٔج کَتھ، یِم چھِنہٕ ترٛاوان، اَدٕ گنٹہٕ واد ضایع، اوکُن چھِنہٕ کِہیٖنۍ۔ بعضے آب آسان تھوٚومُت یَلہٕ تہٕ کران دربار۔ اور یہِ گٔے مست، أمِس روٗد نہٕ، اچانک پیوٚوُس خیال، میون اولاد آسہِ آمُت سکوٗل پٮ۪ٹھ، مدرسہٕ پٮ۪ٹھ واپس، تٔمِس کیٛاہ اوسُس بہٕ تربیت وَنان؟ سۄ ٲس نہٕ حض پٔکِتھ تھاوان، سۄ ٲس نہٕ حض رٔنِتھ تھاوان، لیکن آز دوٚپُن، ہاے ہاے، نیٚچوٗ آسٮ۪م آمُت اور آز گوٚو سورُے راز فاش۔ ییٚلہِ یِم جایہِ نٮ۪ماز اَتہِ آے واپس فوراً، لیکن بچہٕ چھِ کران خۄدایَس کُن دُعا، یا اللہ، مےٚ اوس پننِس اولادس چٲنۍ بڑٲے ہومٕژ، آز گوٚو مےٚ رازس فاش۔ لیکن یہِ اولاد بنیو یُتھ، یہِ چھِ ماجِس شۄنٛگن وِزِ تہِ آسان ونان، خۄدا صٲب چھا ساروِیَن رِزق دِوان؟ سُہ چھا جانورن تہِ رِزق دِوان؟ یتھ چیٖزس متعلق انسان ییٚمِچ بڑٲے کران۔ بہٕ ونو تۄہہِ عام مثال، یُس موبایل متعلق اسہِ بوٗز، یُس نہٕ اسہِ چلومُت آسہِ کینٛہہ، کٲنٛسہِ أکۍ آسہِ چلومُت، سُہ چھُ دپان، ہے، یہِ موبایل چھُ زبردست، یتھ منٛز حض چھِ یِم یِم خوٗبی، تتھ منٛز چھِ خرٲبی، یِتھ ییٚلہِ تُہۍ ؤنِو خوٗبی، یہِ ؤنۍمو یِہوٚے، لیکن انسان سُنٛد دِل کیٛاہ ونان؟ بہٕ تہِ انہٕ، بہٕ تہِ وٕچھِ ہا۔ اور ییٚلہِ بچس خۄداے سٕنٛدِس تہٕ خۄداے سٕنٛدِس رسوٗل سٕنٛز کتھ یِن وننہٕ، أمۍ سُنٛد تلقیٖن چھُ ضروٗر بڑان۔ یہِ ژورِ کال چھُنہٕ شۄنٛگان، یہِ چھِ ماجہِ پرٛژھان، خۄدایہِ چھا ساروِیَن دِوان؟ یہِ خۄدا صٲب کتٮ۪تھ چھِ، کِتھ کٔنۍ چھِ؟ موج چھِ خۄش گژھان، لیکن آز گژھٮ۪س راز فاش۔ فرماوان، بہٕ ہسا آیس، بہٕ چھُس وۄنۍ دُعا کران خۄدایس کُن، منٛگہٕ منٛگ کران، یا اللہ، مےٚ اوس بچس ہومٕژ چٲنۍ بڑٲے، لیکن آز گوٚوُم راز فاش۔ فرماوان، ییٚلہِ بہٕ گرٕ وٲژٕس، میون بچہٕ اوس گرٕ آمُت، مےٚ ہسا وُچھ یہِ مس نِندرِ منٛز شۄنٛگِتھ۔ مےٚ ہسا کوٚر نہٕ أمِس کِہیٖنۍ، مےٚ ہسا کوٚر أمۍ سٕنٛدِ خٲطرٕ گۄڈٕ کھیوٚن چیوٚن تیار، سُہ تھوٚوُم موٗجوٗد۔ اور پتہٕ گٔیَس أمِس بچس نزدیٖک، أمِس دیُتُم بوس اور یہِ تُلُم کھڑا۔ مےٚ دوٚپمَس، ژےٚ ٲسی واریاہ بۄچھِ لٔجمٕژ، لیکن ییٚلہِ یہِ کھڑا گوٚو، مےٚ ہسا وُچھ پنُن بچہٕ تازٕ، کٕہٕنۍ بۄچھِ ہُنٛد اثر نہٕ۔ فرماوان، کیٛازِ؟ مےٚ کیٛازِ آسہِ بۄچھِ لٔجمٕژ؟ دوٚپنَس، مٔمی، ییٚلہِ بہٕ آوُس، مےٚ ترٛٲو تِتھَے کٔنۍ جایہِ نماز اور بہٕ روٗدسَے تَتھ جایہِ نمازِ پٮ۪ٹھ خۄدایَس منٛگان، یا اللہ، بہٕ چھُسَے تھوٚکمُت تہٕ واریاہ، میٛٲنۍ مٔمی تہِ چھِی نہٕ گَرَس منٛز کِہیٖنۍ، مےٚ چھِ بۄچھِ لٔجمٕژ۔ ییٚلہِ مےٚ دُعا مُکمل کوٚر، بہٕ درٛاوُس، خۄدا، مےٚ ہسا وُچھ اَتہِ اَکھ رِزقہٕ دانہٕ اور مےٚ تُل یہِ کھیوٚم۔ لیکن ییٚلہِ بہٕ باقیَن دۄہَن کھٮ۪وان چٮ۪وان اوسُس، یُتھ مَزٕ مےٚ آز آو، آج تک میں نے ایسا رزق دیکھا ہی نہیں۔ میانیو محترم بزرگو، دوستو، اللہ تعالیٰ ہن، أمۍ سٕنٛدِس دِلس منٛز اوس یہِ یقیٖن، لیکن کٔمۍ بڑونس یقیٖن؟